خٲطرٕ ٲس نہٕ اَکٕے عیٖد یہِ کِہیٖنۍ تہِ نہٕ۔ عیٖدِ غدیٖرٕے یوت اوس نہٕ اَسہِ تامَتھ کِہیٖنۍ تہِ نہٕ۔ اَسہِ خٲطرٕ اوس نہٕ یُتُے یوتَن کِہیٖنۍ کہِ دیٖن گوٚو تمام۔ اَسہِ خٲطرٕ اوس نہٕ یُتُے یوتَن کِہیٖنۍ کہِ نعمت گٔے تمام۔ نہ، اَمہِ ورٲے تہِ اَسہِ خٲطرٕ یہِ اَکھ عیٖد۔ یہِ عیٖد چھےٚ اَسہِ خٲطرٕ ییٚمِچ پہچان۔ یہِ عیٖد چھےٚ اَسہِ خٲطرٕ تاکیٖد کہِ چون یُس مذہب چھُ، ژٕ یُس مذہبس پٮ۪ٹھ پکان چھُکھ، أسۍ وَنو نہٕ فرقہٕ کینٛہہ۔ فرقہٕ چھِ تَتھ چیٖزَس وَنان، یعنی ہمیشہِ گژھِ اَکھ چیٖز تھاوُن یاد کہِ اہلِ تشیع چھُنہٕ اَکھ فرقہٕ کِہیٖنۍ تہِ۔ فرقہٕ چھِ تَتھ چیٖزَس وَنان یُس کُنہِ چیٖز نِش الگ آسہِ گوٚمُت۔ مثال کے طور پر، اَکھ کُل چھُ، اَمہِ نِش اگر اَکھ لٔنٛڈ الگ گٔیہِ، اَتھ لنٛجہِ چھُ پَنٕنۍ شاخ آسان، اَتھ چھِ وَنان فرقہٕ۔ مگر اگر کُل پٮ۪ٹھ، یعنی بۄن پٮ۪ٹھے کھسہِ، جڑِ پٮ۪ٹھے کھسہِ، اَتھ ہیوٚر تام وَنو نہٕ أسۍ فرقہٕ، اَتھ ہیوٚر تام چھِ أسۍ وَنان پَتہٕ یہِ چھُ کُل، نہ کہِ فرقہٕ۔ تہٕ یُس اہلِ تشیعُک یہِ مذہب چھُ، اہلِ تشیعُک یہِ دیٖن چھُ، یہِ چھُنہٕ فرقہٕ اکھ لبنہٕ یِوان، بلکہِ یہِ چھُ سُہ دیٖن یُس پیغمبر خدا صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن اوس۔ یہِ چھُ سُہ دیٖن یُس حضرت ابراہیم صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن اوس۔ یہِ چھُ سُہ دیٖن یُس خدایَن اَسہِ تام واتنوو۔ عیٖدِ غدیٖر چھِ اَمِچ تاکیٖد۔ عیٖدِ غدیٖرُک دۄہ چھُ اَسہِ فِکرِ تران کہِ یُس ہسا یہِ سون دیٖن، سون اہلِ تشیع چھُ، یہِ چھُنہٕ اکھ فرقہٕ کینٛہہ، بلکہِ یہِ چھُ اکھ مذہب۔ باقٕے یِم اَمہِ نِش الگ درٛاے، تِمن چھِ فرقہٕ وَنان۔ یِم دیٖن نِش یعنی جُدا گٔے، أکِس تھووُکھ اکھ ناو، بیٚیِس تھووُکھ بیٛاکھ ناو، بیٚیِس تھووُکھ بیٛاکھ ناو، اَتھ چھِ وَنان فرقہٕ۔ البتہ سُہ یُس مستقیماً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ رلان آسہِ، اَتھ چھِ وَنان مذہب، اَتھ چھِ وَنان دیٖن، اَتھ چھِنہٕ فرقہٕ وَنان کِہیٖنۍ۔ اَمہِ موٗجوٗب چھِ سانہِ خٲطرٕ یِم زٕ عیٖدٕ۔ اکھ چھِ عیٖدِ غدیٖر أتھۍ کہِ نعمت گٔے تمام، دیٖن گوٚو مُکمل۔ بیٛاکھ عیٖد چھِ اَسہِ ییٚمہِ طور کہِ سٲنِس مذہبس چھِ تاکیٖد میلان کہِ یہِ چھُ سُے مذہب، یہِ چھُ سُے دیٖن یُس رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن۔